ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرَن وٲلۍ، یعنی ویدر کِس بارَس منٛز، یعنی سنو فال پرٛڈِکشَن کیٛاہ چھِ سٲنِس جموں اینڈ کشمیٖرَس منٛز۔ چوٗنٛکہِ مےٚ ٲسۍ واریاہ کَران میسیج یور، راسِک صٲب، ژٕ کیٛاہ اوس نہٕ ویدر کِس بارَس منٛز کانٛہہ ویٖڈیو بَناوان؟ تو مےٚ سوٗنٛچ، آز بَناوٕ بہٕ ویدر کِس بارَس منٛز ویٖڈیو، یعنی ویدر اِنفارمیشَن دِمہٕ۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے گُزٲرِش، بٲے سٕنٛز چینل چھِ آز سبسکرایب کَرٕنۍ، کیٛازِکہِ یَتھ چینلہِ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان روزان۔ آز اوس فرایڈے، یعنی آز اوس جمعہ۔ مےٚ چھُ اُمید تۄہہِ آسیو مےٚ خٲطرٕ دُعا کوٚرمُت۔ سیٹرڈے، سنڈے، منڈے کیٛاہ چھُ ہاوان ویدر اپڈیٹ سٲنِس جموں اینڈ کشمیٖرَس منٛز، یعنی بٹوار، آتھوار، ژٔنٛدٕروار چھُ ہاوان سٲنِس جموں اینڈ کشمیٖرَس منٛز واریاہ روٗد، بیٚیہِ تَتھ سۭتۍ شیٖنٕچ پرٛڈِکشَن تہِ، یعنی سنو فال تہِ پیٚیہِ تَتھ سۭتۍ۔ مےٚ اوس بَنان یہِ فرض، یہِ اپڈیٹ تۄہہِ تام واتناوٕنۍ، کیٛازِکہِ ساروِیَن چھِ الرٹ روزُن، کیٛازِکہِ اَڑٮ۪ن چھِ آسان آنٛچار بَرنَے روٗزمٕتۍ۔ یار، آنٛچار تھٲیزیو بٔرِتھ، کیٛازِکہِ پَتہٕ پیٚیہِ شیٖن، پَتہٕ روزِ وارِ منٛز کرٛم یِتھَے پٲٹھی۔ باقٕے دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے یا کانٛہہ اِنفارمیشَن آسیو، تُہۍ ہیٚکِو کومنٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ کٔرۍزیو میٛٲنۍ چینل تہِ سبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، خُدا حافظ۔